دنیا بھر میں ڈاکٹر اور مریض کے درمیان رشتہ انتہائی حساس تصور کیا جاتا ہے، جس میں اعتماد اور رازداری کا عنصر نہایت اہم ہے۔ انسان دوست اور ایماندار ڈاکٹر مریض کو انسانی ہمدردی کے بنیاد پر اس کی زندگی اور درد کا علاج کرتے ہیں۔ کسی کی مجبوری، درد، جسمانی تکلیف، ذات پات، امیری غریبی وغیرہ سے ناجائز فائدہ اٹھانے کو گوارا نہیں کرتے۔ لیکن اس بات میں کوئی شک نہیں کہ کچھ ڈاکٹر جو کہ نام اور ڈگری سے تو ڈاکٹر کہلاتے ہیں، مگر کام اور رویے سے درندہ صفت کہلانے کے لائق ہیں۔ ہماری وادی کشمیر میں اگرچہ مخلص، ایماندار اور تجربہ کار ڈاکٹر موجود ہیں، لیکن نہ جانے کتنے ایسے خود غرض، لاپرواہ، درندہ صفت اور صرف نام کے ڈاکٹر بھی موجود ہیں، جو سرکاری اور نجی ہسپتالوں میں کام کر رہے ہیں۔ ایسے خود غرض اور لاپرواہ ڈاکٹروں کی غفلت، ناتجربہ کاری سے کئی قیمتی جانیں ضائع ہو چکی ہیں، جو کہ قابل افسوس عمل ہے۔ وادی کشمیر کے مشہور SMHS ہسپتال سرینگر میں ڈاکٹروں کی مبینہ لاپرواہی کی وجہ سے ضلع بڈگام کے آری زل بیروا علاقے سے تعلق رکھنے والے 27 سالہ تنویر حسین کی موت واقع ہوئی۔ تنویر محکمہ تعلیم میں بحیثیت استاد اپنے فرائض انجام دے رہے تھے۔ اہل خانہ نے الزام عائد کرتے ہوئے کہا کہ سرینگر کے SMHS ہسپتال میں ڈاکٹروں کی مبینہ لاپرواہی، غفلت شعاری اور غیر سنجیدگی کی وجہ سے تنویر حسین کی موت کا واقعہ پیش آیا ہے۔ اس واقعے کو اپنے قوم اور معاشرے کے ڈاکٹروں کی نااہلی، غفلت، پیسے کا ہوس یا غیر تجربہ کاری یا ہمارے صحت کی انتظامیہ کی نااہلی قرار دیں۔ اللہ پاک کی ذات کے بعد اگر انسان کسی پہ بھروسہ کرتا ہے، وہ ہے ڈاکٹر۔ لیکن اگر وہی ڈاکٹر ایک قصائی کی شکل اختیار کرے، پھر انسان کس پہ بھروسہ کرے گا؟ جی ہاں ناظرین، اس وقت ہماری ٹیم یعنی کشمیر نیوز بیورو کی ٹیم ضلع بڈگام کے آری زل علاقے میں موجود ہے۔ یہاں پہ ایک نوجوان میر تنویر حسین، جو 17 فروری کو SMHS یعنی مہاراجہ ہری سنگھ ہاسپٹل سرینگر میں ایڈمٹ ہوئے تھے کچھ کمپلیکیشنز کے لے کے، لیکن اس کے بعد ان کی وفات ہو جاتی ہے 5 مارچ 2021۔ اس جو ایڈمٹ اور وفات کے بیچ میں جو ٹائم ہے، اس ٹائم میں ان کے ساتھ کیا ہوا ہے، آئیے ان کی فیملی سے جانتے ہیں۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ چھُو ناو؟ نذیر احمد وار۔ نذیر صٲب، یہِ تنویر صٲب اوس بٮ۪مار، اوس SMHS ہاسپٹلس منٛز کوٚرُکھ ایڈمٹ، تہٕ اَمہِ پتہٕ یُس یہِ ایڈمٹ کوٚر، تَمہِ پتہٕ کیٛاہ آو ہاسپٹل انتظامیہ تۄہہِ سۭتۍ ورتاونہٕ؟ جناب، اَسہِ اوس یہِ ملک تنویر صٲب حظ، یہِ چھُ مےٚ مامتُر بوے حظ واتان۔ یہِ اوس اَکُے لٔڑکہٕ حظ میٲنِس مامَس حظ، ژورَن بیٚنٮ۪ن منٛز حظ۔ أمِس اوس گاہ بے گاہ کُنہِ کُنہِ ساتہٕ حظ یٔڈ منٛز تکلیٖف آسان، تھوڑا بہت دود اوس باسان تٔمِس حظ۔ ٲخٕر کار کوٚر حظ اَسہِ سُہ 17 فروری حظ ایڈمِٹ SMHS ہاسپِٹلَس منٛز حظ۔ اَتھ دوران حظ اوس تٔمِس ٹرٛیٖٹمٮ۪نٛٹ چالوٗ، ڈرٛپ وغیرہ اوس تٔمِس یا نیسَسری میڈِسَن کیٛاہ ٲسۍ تِم تٔمِس دِوان۔ سُہ روٗد کنٹِنیوٗ حظ 25مِس تام حظ۔ 25مہِ حظ کوٚر یِمَن دۄہلہِ أمِس 10 بجے CT scan، ییٚمیُک رِپوٹ اوس کہِ یہِ چھُ نارمَل گوٚمُت حظ وۄنۍ۔ شام تام حظ دوٚپ یِمو أسۍ کَرو ڈِسچارٕج أمِس حظ۔ مگر ییٚلہِ شام تام گوٚو أمِس تھوڑا کنڈِشن حظ تھوڑا بیٚیہِ خرابٕے حظ۔ تَتھ دوران حظ کوٚر یِمو، یِمو دوٚپ أسۍ کَرو أمِس بیٚیہِ حظ CT scan، ییٚمیُک رِپوٹ آو کہِ نہ، أمِس چھُ تھوڑا فِلیوٗڈ حظ یٔڈ منٛز جمع۔ تہٕ یہِ چھُ اَمی سۭتۍ أمِس اوس تھوڑا پینکریوٹایٹِس حظ اوس، یُس گۄڈٕ أمِس یِمو ڈایگنوز حظ کوٚر، ایکیوٗٹ پینکریوٹایٹِس حظ۔ دوٚپُکھ اَمہِ کہِ وجہ سۭتۍ تھوڑا کینٛہہ فِلیوٗڈ یٔڈ منٛز جمع حظ وۄنۍ، تہٕ یہِ گژھِ پانہٕ پانہٕ رِکَوَر، تھوڑا تھوڑا ٹایم گژھِ، یہِ گژھِ رِکَوَر پانَے حظ۔ مگر ییٚلہِ وقت روٗد گُزران، شام شام روٗد گژھان، ژیر ژیر گوٚو، أمِس حظ گٔے کنڈِشن تھوڑا کِرٛٹِکَل حظ۔ أمِس حظ کھوٚت یٔڈ پھۄکھ، أمۍ دوٚپ مےٚ کھوٚت یٔڈ پھۄکھ حظ۔ اَسہِ حظ کٔرۍ ڈاکٹر کال، أمِس کیٛاہ گوٚو یہِ پُزِشن؟ یِمو دوٚپ بیٚیہِ حظ یی کہِ أمِس اوس تھوڑا فِلیوٗڈ اِنفٮ۪کشَن سۭتۍ گوٚمُت، یہِ چھُ یِہوٚے حظ جمع أمِس۔ وقت روٗد گُزران کہِ راتھ تہِ وٲژ حظ یِنہٕ واجِنۍ وۄنۍ۔ تہٕ یِمو کوٚر حظ USG بیٚیہِ حظ۔ USG یَس منٛز کیٛاہ ہوو یِمو؟ USG یَس منٛز حظ ہوو یِمو کہِ أمِس حظ چھُ خوٗنٕے خوٗن أنٛدرٕ حظ، سورُے خوٗن یٔڈ منٛز سٲرسٕے حظ بٔرِتھ حظ۔ تہٕ یِمو حظ کوٚر أمِس پانَے USG والیو، تِمو حظ کوٚر أمِس خوٗن سِرِنٛج حظ، 20 ml حظ قریٖباً یٔڈ منٛز نٮ۪بر حظ۔ تہٕ اَتھ دوران حظ یِم جوٗنیَر ڈاکٹر ٲسۍ، یِمو کوٚر سیٖنیَر کنٹیکٹ، دوٚپُکھ أمِس چھِ یِتھ کٔنۍ پرٛابلِم گٔمٕژ، ییٚمِس کیٛاہ چھُ یہِ؟ تِمو دوٚپ نہٕ، تِمو ووٚن بیٚیہِ حظ یی کہِ یہِ چھُ أمِس اِنفٮ۪کشَن اوسمُت، اَمی سۭتۍ چھُ فِلیوٗڈ جمع گوٚمُت۔ بہرحال تِم گٔے پانہٕ حظ پینِک، جوٗنیَر ڈاکٹرز گٔے پانہٕ پینِک حظ۔ تِمو کٔرۍ سیٖنیَر ڈاکٹرس کال، اَمی حظ 25مہِ شام تام حظ۔ بہرحال تِمو حظ کوٚر ڈاکٹر سید مُشتاق حظ چھُ شاید یِمَن یہِ ہیڈ آف the unit حظ، أمِس حظ کوٚر یِمو کال، تٔمۍ حظ، سُہ اوس ڈاکٹر آن کال، تٔمۍ حظ دیُت نہٕ ریسپانڈ کِہیٖنۍ حظ، ڈاکٹر نہٕ دیُت نہٕ ریسپانڈ تِمو کِہیٖنۍ۔ ناظرین، ہمارے ہاتھ میں رپورٹ ہے اس ٹائم، جہاں پہ ڈاکٹر لکھتے ہیں، جو جونیئر ریزیڈنٹ لکھتے ہیں یہاں پہ، جو ڈاکٹر، سینئر ڈاکٹر ہیں، ان کو ہم نے کئی بار کال کیا، لیکن انہوں نے کال اٹینڈ نہیں کیا۔ یہاں پہ آپ دیکھیے کتنی کوتاہی ہوئی ہے۔ ایک نوجوان کی زندگی داؤ پہ لگی تھی، ایک سینئر ڈاکٹر جو ایک ذمہ دار ہیں، لیکن فون تک اٹھانا گوارا نہیں۔ تَمہِ پَتہٕ کیٛاہ حظ گوٚو؟ جوٗنیَر ڈاکٹرن ییٚلہِ باسیو کہِ أسۍ اَمِکۍ ذِمہٕ وار چھِ، أسی حظ وۄنۍ ڈاکٹر کمیونٹی چھِ ذِمہٕ وار اَمہِ سٲری خٲطرٕ، تِمو حظ لیوٚکھ باضٲبطہٕ ییٚتھۍ پٮ۪ٹھ حظ پَتہٕ senior on call, senior resident on call multiple times, but not contact. تٔمۍ حظ وول پنٛنیو کالو پٮ۪ٹھ۔ جوٗنیَر ڈاکٹر صٲبَن دوٚپ، نہ، بہٕ کیٛازِ ہٮ۪مہٕ پانَس پٮ۪ٹھ؟ اگر مےٚ أمِس کال کٔر، ڈاکٹر سید مُشتاق، یُس ہیڈ آف the unit چھُ، یہِ ہیوٚک نہٕ یِتھ اِن ٹایم حظ کِہیٖنۍ، ییٚلہِ کہِ زَن تٔمِس اوس آن کال، تٔمِس اوس یُن حظ۔ جوٗنیَر ڈاکٹر باسیو کہِ نہ، أسۍ پھسے اَتھ منٛز پانہٕ ؤنۍ، تٔمۍ کوٚر سیٖنیَر حظ۔ تِم حظ آیہِ پَتہٕ، پَتہٕ ژوٚن یِمو ایمرجنسی سرجری خٲطرٕ یہِ، مگر تِم حظ آیہِ ننہٕ وٲرِو صُبحَس پَتہٕ حظ۔ آیہِ کٔژِ بَجہِ؟ اگر أسۍ وٕچھو، مےٚ نِش ریکارڈ وٕچھ، یِمَن یُتھُے سرجری کٔرٕکھ، یہِ کٔرٕکھ 25 تہٕ 26مہِ درمیان رٲژ منٛز کٔرٕکھ۔ اہن حظ۔ یہِ ڈاکٹر یُس وَنان چھِ سید مُشتاق چھُ، یہِ کر آو؟ یہِ آوا تٔمی راتھ کِنہٕ یہِ آو بیٚیہِ کُنہِ؟ ڈیوٗرِنٛگ، یہِ حظ آو ڈیوٗرِنٛگ سرجری حظ، ییٚلہِ کرٛٹِکَل پیشَنٹَس کنڈِشَن گٔے۔ یہِ آو صُبحٕے ٹایم۔ یہِ آو صُبحُک ٹایم حظ۔ پَتہٕ اوس، he was in track suit and was running on chappal. تٔمِس اوس نہٕ ٹایم تہِ آمُت پَتہٕ حظ پَلو لاگنَس حظ کِہیٖنۍ، نہ ٲس أمِس بوٗٹھ لاگنٕچ فُرصت آمٕژ۔ راتَس اوس نہٕ سُہ بِلکُل۔ ڈِلے، 10 گٲنٛٹہٕ کوٚر یِمو ڈِلے حظ کوٚر یِمو سرجری ڈِلے۔ اگر اِن ٹایم سرجری آسہِ ہے گٔمٕژ، مے بی مُمکِن چھُ سُہ ما آسہِ ہا رِکَوَر گوٚمُت حظ۔ محی الدیٖن صٲب، یہِ یُتھُے پَتہٕ سرجری کٔرٕکھ، تَمہِ پَتہٕ یُتھُے سرجری آپریشن تھیٹر منٛز نٮ۪بر کوٚڑ، تَمہِ پَتہٕ کیٛاہ روٗز یِہٕنٛز کنڈِشن؟ ییٚلہِ حظ یہِ تھیٹر منٛز نٮ۪بر کوٚڑُکھ تَمہِ وقتہٕ، یِمن گۄڈٕ تَمہِ وقتہٕ اَسہِ نہ حظ ہووُکھ نہٕ یہِ، اَسہِ وُچھ وۄنۍ پَکناوا پَکناوٕنۍ حظ۔ سُہ بہٕ نیوٗکھ حظ ICUس منٛز حظ یہِ۔ ییٚلہِ حظ توٚت واتنووُکھ یہِ، تھوٚوُکھ تٔتی، تورٕ ترٛٲیِکھ نہٕ أسۍ کٕہٕنۍ حظ پَتہٕ۔ صرف چھِ أسۍ وَنان بٕلڈ دِیِو سا۔ بٕلڈ کوٗتاہ دیُتوٕ تۄہہِ؟ اَسہِ دِوان چھِ أسۍ بٕلڈ، دِوان چھِ أسۍ 2000 پوینٹ بٕلڈ دِوان چھِ أسۍ۔ یِم چھِ اورٕ بٕلڈ نِوان، مگر ہورٕ چھُ آسان بٕلڈ حظ بیٚیہِ واپَس پَکان حظ۔ ییٚمہِ ساتہٕ بٕلڈ نیران واپَس چھُ، أسۍ چھِ یِمَن خوٗن دِوان، مگر اگر یِم خوٗن نِوان یورٕ چھِ، ہورٕ چھُ آسان واپَس پَکان۔ تُہۍ ٲسِو نا یِمَن سوال کَران، اگر یہِ اَتھ چھُ بیگ چھِ یِوان، یَتھ سُہ بیگَس منٛز اوس یہِ بٕلڈ یِوان تۄہہِ، یہِ کیٛازِ چھُ خوٗن نیران أمِس؟ یِم ٲسۍ وَنان، دَپان، یہِ ہسا چھُ أنٛدرٕ اَتھ یہِ مَل وَل ہُہ یہِ، یہِ ہسا چھُ یِہوٚے نیران واپَس۔ تِم ٲسۍ نہٕ ایٚکسیٚپٹ کران کہِ یہِ چھُ خوٗن۔ ایٚکسیٚپٹ کران خوٗن کہِ کینٛہہ حظ، تِم ٲسۍ نہٕ ایٚکسیٚپٹ کران خوٗن کینٛہہ، 2000 پوینٹ خوٗن اَسہِ۔ بہٕ وَنہٕ یہِ کَتھ زِ 4:30 گوس بہٕ ایز نارمل أمِس، بہٕ اوسُس پَتہٕ تٔمِس خبرِ گژھان۔ اَمہِ دۄہ تہِ گوس بہٕ 4:30 اور خبرِ۔ ییٚلہِ بہٕ ہاسپِٹل ووتُس، أمِس چھِ، أمۍ ووٚن، دوٚپُن، ہے، مےٚ حظ گٔے أتھۍ، مےٚ کوٚر یِمو اِنجَکشَن، مےٚ گٔے تَمہِ سۭتۍ باسے مےٚ رِیَکشَن، مگر رِیَکشَن ٲس نہٕ سۄ گٔمٕژ کینٛہہ۔ بہٕ گوس ڈاکٹر صٲبَس، مےٚ کوٚر پنٛنِس ڈاکٹر صٲبَس کال، تِکیٛازِ أمِس چھِ پانٛژھ شےٚ ڈاکٹر، تِم چھِنہٕ وٕنکیٚس ییٚتہِ کینٛہہ، تِم چھِ سٲری ژوٗرِ۔ ژوٗرِ چھُ تِہُنٛد روزنُک وجہ زِ تِمن چھِ ییٚتہِ سٲری وَنان نیٚبرٕ کنہِ، ییٚلہِ اَتہِ وۄتھان چھےٚ کَتھ، دَپان چھِ، یہِ ہسا چھِ ڈاکٹرن ہٕنٛز لاپروٲہی۔ تِم چھِ وۄنۍ شرمنٛدٕ گٔمٕتۍ، تِم چھِ وۄنۍ ژوٗرِ بِہِتھ۔ بہٕ چھُسکھ بہٕ دَپان، تِم تہِ گٔژھۍ یوٚتنَس یِنۍ، تِم تہِ کَران کَتھ اَکھ زٕ۔ مےٚ کٔر پنٛنِس ڈاکٹر صٲبَس کال، مےٚ دوٚپمَس، ڈاکٹر صٲب، ییٚمِس چھُ گوٚمُت، یہِ چھُ وَنان، مےٚ چھُ گیوٗر یِوان۔ دوٚپُن، ژٕ وٕچھناو أمِس پرٛٮ۪شَر۔ ایٚکچُوَل پُزِشَن چھِ یِہوٚے۔ دوٚپُن، ژٕ وٕچھناو أمِس پرٛٮ۪شَر۔ بہٕ گوس ڈاکٹر صٲبَس أمِس وَننہِ، ہے، أمِس وٕچھ پرٛٮ۪شَر۔ تٔمۍ مون نہٕ تورٕ، بیٛاکھ چھُ مےٚ سۭتۍ بیٛاکھ نفر۔ دوٚپُن، ہے، أمِس حظ چھُ پرٛٮ۪شَر ڈاوُن۔ مےٚ دوٚپمَس، ہے، توتہِ وَن ژٕ ڈاوُن کوٗتاہ چھُ؟ أسۍ وٕچھو یِتھ کٔنۍ۔ دوٚپُن، أمِس دِیِو تُہۍ نُن چاے کَپ جورا۔ بہٕ درٛاس نٮ۪بر، مےٚ کوٚر ڈاکٹر صٲبَس فون، مےٚ ووٚنُس، ہے، ڈاکٹر صٲب، یِتھ کٔنۍ چھِ دٔلیٖل، أمِس چھُ عٲرَق یِوان۔ پنٛنِس ڈاکٹر صٲبَس یہِ۔ مےٚ دوٚپمَس، أمِس حظ چھُ عٲرَق یِوان، یِم چھِ وَنان نُن چاے۔ دوٚپُن، ہے، أمِس بَنہِ نہٕ نُن چاے دِنۍ کِہیٖنۍ، یہِ نہٕ أمِس نُن چاے وُن چاے دِیِو کِہیٖنۍ۔ أمِس چھا ڈرٛپ چَلان، ییٖتِس کالَس أسۍ تہِ واتو، تُہۍ تھٲیِو أمِس ڈرٛپ کَنٹِنیوٗ، مگر نُن چاے چھَنہٕ أمِس دِنۍ کینٛہہ۔ مگر پیشَنٹ سٕنٛز کَنڈِشَن چھِ وارٕ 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 خراب گژھان۔ أمِس چھِ عٲرَق یِوان، بہٕ چھُس أمِس وَنان، ہے، ژٕ مہٕ گابر کینٛہہ، ژٕ مہٕ کَر یِتھ کٔنۍ، کینٛہہ چھُنہٕ پَرواے، اللہ تعالیٰ کَرِ رُت، مہٕ کَر ژٕ۔ ییٖتِس کالَس گژھان گژھان چھُ، واتان چھِ اَسہِ تہِ اورٕ، أنۍ اَسہِ پَنٕنۍ ڈاکٹر تہِ، یِم آے، یِم تہِ وٲتۍ اوٚتنَس خبرِ، مگر یِم ہٮ۪کَن نہٕ اَتہِ کٔرِتھ، تِکیٛازِ ڈاکٹر چھِ بدل اَتہِ ذِمہٕ وار، أسۍ ہٮ۪کو نہٕ پانہٕ ڈایگنوز کٔرِتھ کٕہٕنۍ۔ کٔر یِمو أمِس، یِمو دوٚپُکھ، ہے، أمِس کَرو أسۍ USG، ییٚلہِ اَسہِ أمِس وُچھ وَرَم واریاہ یٔڈ۔ اَسہِ تُل یہِ، اَسہِ نیوٗ یہِ USG کَرنہِ۔ USG ییٚلہِ اَسہِ کٔر، یِمو ووٚن، دوٚپُکھ، أمِس ہسا چھُ أنٛدرٕ، یِمو بہٕ کوٚر أمِس سِرِنٛج سۭتۍ اَتہِ، یِمو ترٛوو سِرِنٛج، اَتہِ درٛاو بٕلَڈ، مگر بٕلَڈ درٛاو تازٕ۔ یِمو ووٚن، دوٚپُکھ، أمِس حظ چھُ أنٛدرٕ بٕلیٖڈ گوٚمُت۔ اَسہِ اوٚن یور واپَس، ییٚلہِ اَسہِ وُچھ، ڈاکٹر صٲبَس ووٚن اَسہِ۔ یہِ حظ یہِ کوٚر نا، اَمہِ برونٛٹھ ٲس آمٕژ سٔرجری کانٛہہ آمٕژ؟ نہ، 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 اوٚتَتھ تام چھَنہٕ کانٛہہ سٔرجری۔ پیشَنٹ چھُ بالکل اَسہِ سۭتۍ کَتھ تہِ کَران۔ ییٚلہِ أسۍ اورٕ آے، اَسہِ ہٲو أمِس ڈاکٹرَس، اَسہِ یُس اَتہِ چھُ ڈاکٹر، مےٚ چھُنہٕ پَیی، مےٚ چھُ صرف یُتُے پَے بوٚڑ ڈاکٹر تہٕ لۄکُٹ ڈاکٹر۔ اَتہِ اوس یہِ ڈاکٹر صٲب، اَسہِ ووٚن أمِس، اَسہِ دوٚپُس، ہے، أمِس ہا چھُ یِتھ کٔنۍ أنٛدرٕ بٕلیٖڈ گوٚمُت۔ ژٕ وٕچھ، یہِ تہِ گابریو۔ یہِ چھُ کران أمِس کال، سُہ چھُنہٕ أمِس اورٕ مانان، سُہ چھُ أمِس وَنان، ہے، ژٕ کر ہُمِس کال۔ سُہ چھُ وَنان ہُمِس، اَسہِ چھِ یہِ تَران سورُے أمۍ سٕنٛز یہِ پُزِشَن فِکرِ۔ تہٕ أتھۍ منٛز ییٚمہِ ساتہٕ أمۍ پَتہٕ أمِس باسیٛو زیادٕ گٔے پرٛابلِم، یہِ چھُ لیکھان تہِ یَتھ چِٹھِ۔ مےٚ ہسا کوٚر پَنُن سیٖنیَر مَلٹِپٕل ٹایمٕز کال، مگر سُہ آو نہٕ۔ اَنفارچُنیٹلی، گۄڈٕنیُکُے وٲڈ چھُ یہِ اَنفارچُنیٹلی کیٛاہ گوٚو؟ گوٚو أمِس ڈاکٹرَس تہِ چھُ یہِ پَے، یہِ ہسا چھےٚ بدقٕسمتی۔ مگر یہِ بدقٕسمتی چھےٚ سۄ، أمۍ نیوٗ أکِس مٲلِس اِکلوتا بیٹا، یُس أمِس اَکوے بَچہٕ اوس۔ یہِ اَنفارچُنیٹ چھُ سُہ، ییٚمۍ أکِس رٮ۪تچہِ بٔچی نیوٗ پَنُن مول۔ یہِ چھَنہٕ یہِ معموٗلی کَتھ کینٛہہ۔ بیٚیہِ چھِنہٕ أسۍ اَمہِ خٲطرٕ وۄنۍ اَسہِ گژھِ کینٛہہ، مگر اَمہِ خٲطرٕ چھِ أسۍ وَنان زِ پَگاہ گوٚژھ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد بَچہٕ تہِ یِتھَے کٔنۍ شِکار گژھُن۔ پَگاہ گوٚژھ نہٕ بیٛاکھ لٔڑکہٕ تہِ اَتہِ نَس یِتھ کٔنۍ مَرُن، یُس مٲلِس آسہِ ہے اَکوے کُن گَرَس منٛز زینَن وول، پَتہٕ آسان تٔمِس پانٛژھ بیٚنہِ پٔتۍ کِنۍ۔ أسۍ چھِ صرف اَمہِ غرضہٕ خٲطرٕ وَنان، یۄس یِمَن یہِ چھےٚ، یِم کیٛازِ پرٛایویٹ کِلنِکَن منٛز ییٖژاہ کٲم کَران، گورمٮ۪نٛٹ ہَسپتالَن منٛز چھِنہٕ کَران؟ اگر یِتھ کٔنۍ صورِس منٛز گٔے پرٛایویٹ پرٛیکٹِس بنٛد، اگر یِمَن تہِ پرٛایویٹ پرٛیکٹِس بنٛد گژھِ، مُمکِن چھُ یِم ما کَرَن گَرِ فردٕ کٲم تیٚلہِ؟ تیٚلہِ یِن یِم اَتھ SMHS ہسپتالَس منٛز وٕچھنہِ أمِس پیشَنٹَس، فضوٗل بیٚہن نہٕ گَرِ کینٛہہ۔ یِمَن چھَنہٕ یِوان فُرصتٕے دۄہَس پرٛایویٹ پرٛیکٹِس پٮ۪ٹھ، پَتہٕ چھِ یِم یِوان تھَکھ کَڑنہِ اَتھ ہسپتالَس منٛز۔ یِمو ووٚن اَسہِ أتھۍ منٛز، دوٚپُکھ، ہے، تُہۍ أنِو یہِ أمۍ سٕنٛدِ خٲطرٕ آکسیٖجَن سِلینڈَر۔ آکسیٖجَن سِلینڈَر اَننہِ ییٚلہِ أسۍ گٔے، أمۍ ووٚن، دوٚپُن، اَتہِ دِیِو حظ I card پَنُن۔ سانہِ کٔشیٖرِ منٛز چھِ تِم حالات زِ I card گژھِ 24 گٲنٛٹہٕ چَندَس آسُن۔ اَسہِ تُل I card, یہِ کوٚر أمِس حوالہٕ، اَتھ دیُت أمۍ۔ ایرپورٹ پٮ۪ٹھ چھِ أسۍ سۄ چیر کَڑان 2 کِلوٗمیٖٹر دوٗر، مگر کانٛہہ چھُنہٕ منٛگان I card, نہ نی وٕنیُک تام ژوٗرِ کٲنٛسہِ۔ یہِ گیس سِلینڈَر یَتھ ترٛےٚ مٔہنی چھِ تُلان، گیٹَس پٮ۪ٹھ چھُ پُلیٖس آسان، یہِ کُس کَڑِ نٮ۪بَر؟ اَمہِ خٲطرٕ گوٚژھ نہٕ I card اَسہِ پیوٚن بنٛد تھاوُن۔ ییٚلہِ اَسہِ I card بنٛد تھوٚو، اَمہِ پَتہٕ چھُ اَتھ رِگُلیٹَر لاگُن۔ یہِ رِگُلیٹَر چھُ پرٛایویٹ اَنُن بازرٕ، یہِ چھُ 1000 رۄپیَس اَنُن۔ اَتہِ ووٚتھ پیشَنٹَن، نہ حظ، تُہۍ مہٕ أنِو کینٛہہ، وَلہٕ بہٕ دِمو تۄہہِ یہِ۔ یہِ رِگُلیٹَر بنٛد کَرنہٕ خٲطرٕ چھِ اَسہِ چٲبۍ ضوٚرَتھ۔ سۄ چھُ 20 رۄپیَن چٲبۍ یِوان۔ 1,20,000 رۄپیہِ چھُ اَسہِ موبایل۔ أمۍ روٚٹ سُہ موبایل، روٚٹ أمۍ، یہِ چھُ موبایل، باے گاڈ چھُ یہِ موبایل۔ یہِ موبایل وٕچھِن یہِ، یہِ موبایل چھُ یہِ تھاوان بنٛد، اَدٕ چھُ اَسہِ یہِ دِوان چٲبۍ۔ اَمہِ ساتہٕ ٲس اَسہِ ییٖژاہ ایمرجنسی موبایلٕچ تہِ، اَسہِ زَن پیٚیہِ ہے ڈاکٹرَس سۭتۍ کَتھ۔ مگر أسۍ گٔے مجبوٗر یہِ 1,20,000 رۄپیہِ موبایل بنٛد تھاونَس تَتہِ۔ پَتہٕ أنۍ اَسہِ 20 رۄپیَن ہٕنٛز چٲبۍ، ییٚمہِ سۭتۍ سُہ بنٛد، پانہٕ آو نہٕ سُہ کینٛہہ، نَتہٕ ٲس نہٕ تھاوُن یہِ بنٛد، تِکیٛازِ سُہ اوس شۄنٛگِتھ، تٔمۍ مون نہٕ وۄتھنُے۔ 20 رۄپیَن ہٕنٛز چابہِ تھوٚو اَسہِ 1,20,000 موبایل بنٛد۔ پَتہٕ أنۍ اَسہِ یہِ چٲبۍ، یہِ واتنوو اور، اَدٕ کوٚر اَسہِ یہِ بنٛد، اَدٕ لوگ اَسہِ أمِس آکسیٖجَن۔ تیٖتِس کالَس ٲس أمِس پیشَنٹَس پیٖنٛتہِ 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 کَنڈِشَن خراب گژھان۔ اَمہِ پَتہٕ تُل یِمو 2 بَجے ژون یِمو یہِ، دوٚپُکھ، نہ سا، أمِس ہسا چھِ ایمرجنسی، أمِس چھُ أنٛدرٕ گوٚمُت کیٛاہ تام بٕلیٖڈ کَتہِ تام، اَسہِ چھُنہٕ پَے کیٛاہ ووٚن یِمو، تہٕ أمِس ہسا کَرو ایمرجنسی سٔرجری۔ اَسہِ ووٚن یِمَن، اَسہِ دوٚپُکھ، اگر تۄہہِ سٔرجری چھو کَرٕنۍ، تۄہہِ چھُوا أنۍمٕتۍ، توتہِ چھِ أسۍ تھوڑا بہت یہِ زانان۔ اَتہِ چھِ وۄنۍ پَنٕنۍ تِم ڈاکٹر تہِ چھِ اَسہِ، پَنٕنۍ ڈاکٹر تہِ ٲسۍ اَمہِ ساتہٕ پریشان۔ تِمَن چھُنہٕ یہِ تہِ تَران فِکرِ أسۍ کیٛاہ چھِ وٕنکیٚس، تِکیٛازِ تِمو وٕچھ نہ حالت۔ تِم چھِ پانہٕ ٲسۍ تِم منٛدچھان وۄنۍ تَتہِ، وۄنۍ کٔمِس وَنو أسۍ، اَسہِ آو اورٕ پَنُن بَچہٕ یور، پَنُن بَچہٕ تہِ ہیوٚک نہٕ اَسہِ ییٚتہِ بَچٲیِتھ کِہیٖنۍ۔ أکِس عام اِنسانَس کیٛاہ بَچاوَن تِم تَتہِ؟ تۄہہِ یُتھُے یِمَن دوٚپوُ، أسۍ کَرو ڈاکٹرَن ہٕنٛز ٹیٖم یا گیسٹرو چھِ وغیرہ چھِ یِم ڈاکٹرَن ہٕنٛز ضوٚرَتھ اَسہِ، تَمہِ ساتہٕ کیٛاہ اوس أمِس ڈاکٹر صٲبَن ہُنٛد جواب تُہُنٛد؟ تٔمۍ ووٚن، دوٚپُن، اَسہِ حظ بُلٲے تِم، تۄہہِ چھُو نہٕ، وٕچھ حظ، اَسہِ تِمو تُل یہِ نیوٗکھ اَندَر، أسۍ تہِ ٲسۍ پریشان، اَسہِ اوس پیشَنٹ گژھان پیٖنٛتہِ پیٖنٛتہِ پیٖنٛتہِ۔ اَسہِ ووٚن تِمَن، اگر تۄہہِ یہِ تہِ چھُو باسان، مہٕ کٔرِو سٔرجری کِہیٖنۍ، أسۍ کَرون صُبحٲے اَیَر لِفٹ، تِکیٛازِ اَسہِ ٲس تَمہِ ساتہٕ یہِ کَنڈِشَن زِ پیشَنٹ اوس نہٕ یٔڈ ژٔٹِتھ، مُمکِن چھُ کینٛژھا کَرہو أسۍ۔ تِمو ووٚن، دوٚپُکھ، نہ حظ نہ، تۄہہِ چھُو نہٕ کِہیٖنۍ، اَسہِ یہِ کَرُن اوس تہِ کوٚر اَسہِ، تُل تہٕ یِمو ژون یہِ سٔرجری کَرنہِ۔ ییٚلہِ سٔرجری کَرنہِ یِمو ژون، 2 بَجے چھِ یِمو سٔرجری کَران، 5 بَجے چھُ یِوان ڈاکٹر مُشتاق، سُہ وٕچھ اَسہِ چَپنہِ پٮ۪ٹھ، بیٚیہِ یہِ ژاو سُہ تھیٹرَس منٛز۔ مگر تیٖتِس کالَس 2 بَجے رٲژ ہٕنٛز۔ 2 بَجے ژونُکھ یہِ سٔرجری، 5 بَجے، آ، 5 بَجے چھُ یہِ ڈاکٹر مُشتاق اَژان اَندَر۔ یہِ وٕچھ اَسہِ، مگر تیٖتِس کالَس منٛگنٲے یِمو اَسہِ تِم پیک، دوٚپُکھ، ہے، تُہۍ أنِو پیک نیٚبرٕ، 10-20 پیک نِیَکھ، أمِس ہسا چھِ اَسہِ یہِ بٕلیٖڈِنٛگ وٕنہِ گژھان۔ گوٚو، یِمَن ٲس نہٕ أنٛدرٕ بٕلیٖڈِنٛگ رُکان کِہیٖنۍ، تَوَے لوٚگ أمِس یوٗت ٹایم۔ ییٚمہِ ساتہٕ ڈاکٹر مُشتاق پَتہٕ اَندَر ژاو، کوٚڑ یِمو اورٕ پیشَنٹ، دوٚپُکھ، اَسہِ ہسا گٔے سٔرجری کامیاب، تہٕ کوٚرُکھ یہِ ICU وَس منٛز، مگر پیشَنٹ چھُ کوماہَس منٛز۔ تنویٖر صٲب حظ چھُ مےٚ فرٛٮ۪نٛڈ تہِ تہٕ کَزٕن تہِ حظ چھُ۔ تہٕ سون مُطالبہٕ حظ چھُ یہِ کہِ اگر أمِس آپریشن کوٚرُکھ تہٕ بٕلڈ کیٛازِ گوٚو نہٕ بنٛد؟ یا آپریشن اگرے جوٗنیر ریزِڈٮ۪نٛٹَن کوٚر تہٕ سیٖنیر کَتہِ اوس؟ یا یہِ آپریشن اگرے گوٚو، سیٖنیرَس وَرٲے کِتھ پٲٹھۍ گوٚو؟ بیٚیہِ حظ چھُ سون مُطالبہٕ یہِ کہِ اگر ہسا أسۍ بار بار أمِس ٲسۍ وَنان آپریشن کٔرِتھ تہِ ہسا چھُ بٕلڈ بیٚیہِ پَکان، تِم کُن ٲسۍ أسۍ یقیٖن کَران۔ أسۍ اگرے بٕلڈ یورٕ بَران ٲسۍ، کالہٕ ٲسۍ آسان 3 پویِنٛٹ، صُبحٲے ٲسۍ 2 آسان۔ تہٕ تَتھ پٮ۪ٹھ کُن سا کوٚر تِمو اَسہِ کَنسَنٹرٛیٹ تہٕ یہِ کیٛازِ نیوٗکھ نہٕ سیٖریَس کینٛہہ؟ بیٚیہِ اگرے آپریشن ڈِلے گٔے 10 گٲنٛٹہٕ، کیٛازِ سا گوٚو؟ تہٕ وۄنۍ حظ چھِ أسۍ گورنر صٲبَس یہِ اپیٖل کران کہِ اَتھ کٔرِو سا پوٗرٕ پٲٹھۍ تحقیٖقات کہِ یِمَن ہسا میلہِ اِنصاف، تہٕ تاکہِ بیٚیِس کٲنٛسہِ تہِ گژھِ نہٕ یہِ، یہِ تنویٖر صٲبَس سۭتۍ گوٚو۔ اگر یہِ یورٕ اَصٕل پٲٹھۍ گوٚو، تہٕ یہِ کِتھ پٲٹھۍ واتنوو یِمو سٔرجری سۭتۍ کوماہَس منٛز؟ تہٕ أسۍ حظ چھِ کران گورنر صٲبَس یہِ اپیٖل کہِ اَتھ کٔرِو سا پوٗرٕ پٲٹھۍ اِنویسٹِگیٹ۔ بہٕ چھُس یَژھان وَنُن یہِ کہِ یہِ تنویٖر صٲبَس سۭتۍ گوٚو، یہِ گوٚژھ نہٕ بیٚیہِ کٲنٛسہِ بدنصیٖب فیملی سۭتۍ گژھُن کینٛہہ، کیٛازِ اَتھ پٮ۪ٹھ چھُ لگان سوالیہ نِشان ہیلتھ ڈپارٹمنٹَس پٮ۪ٹھ۔ نو ڈاوُٹ، أسۍ چھِ مانان کہِ میڈِکل ایجوکیشنَس منٛز چھِ، سٲنِس ہاسپِٹلَس منٛز چھِ واریاہ قٲبِل ڈاکٹر تہِ، مگر یُس یہِ کرٛوٗشَل سٔرجری ٲس، واریاہ اَہَم سٔرجری ٲس، یہِ کیٛازِ کرنٲو یِمو تِمَن ناتجرُبہٕ کار ڈاکٹرَن اَتھِ، یِمو یہِ سون برادر واتنوو یہِ حظ یہِ ICUَس منٛز؟ اور بہٕ چھُس LG ایڈمنسٹریشنَس گُزٲرِش کران، مہربٲنی کٔرِتھ تہٕ مہربٲنی کٔرِتھ، یُس یہِ ہاسپِٹل چھُ SMHS، اکھ وقت اوس، یہِ اوس پوٗرٕ کشمیٖرَس منٛز یا پوٗرٕ J&K یَس منٛز، اِنڈیاہَس منٛز ترٛیٚیمِس نمبرَس پٮ۪ٹھ یِوان۔ آز چھُنہٕ یہِ کُنہِ نمبرَسٕے منٛز۔ مےٚ چھُنہٕ باسان یہِ چھُ ۂتمِس نمبرَس پٮ۪ٹھ تہِ۔ بہٕ چھُس مانان، ییٚتہِ چھِ مطلب واریاہ ڈاکٹر چھِ قٲبِل۔ اَسہِ چھِ فیملی منٛز چھِ اَسہِ 10-12 ڈاکٹر۔ بہٕ وَنہٕ تۄہہِ کہِ مےٚ چھِ مَدر، سۄ چھِ شُگر پیشَنٹ۔ اور أسۍ ٲسۍ یِمَن ڈاکٹرَن وَنان، "تُہۍ وٕچھِو سا أمِس شُگر، کٔرِو چیک۔" بہٕ چھُس وٕنکیٚنَس کھوژان خبر یِم تہِ ما آسَن یِتھی، ییٚلہِ زَن مطلب اَسہِ چھِ 10-12 فیملی منٛز ڈاکٹر حظ۔ اگر یِمو وَنے آسہِ، أسۍ ہٮ۪کو نہٕ، سانہِ ہیٚکہِ نہٕ یہِ گٔژھِتھ، یا أمۍ سٕنٛز کنڈِشَن چھِ واریاہ کرٛٹِکَل، أسۍ نِمون یہِ آل اِنڈیا اِنسٹِٹیوٗٹ، أسۍ نِمون یہِ حظ یہِ چندی گڑھ، أسۍ نِمون یہِ مطلب اِنڈیاہَس منٛز کُنہِ تہِ جایہِ نِمون یہِ۔ مگر یِمو دوٚپ، ہے، یہِ چھِ نارمَل، یہِ نسا چھُنہٕ تیوٗت کینٛہہ، یہِ چھُ تھوڑا سپلیٖن اِنفیکشَن چھُ یا یہِ پینکریٹِک اِنفیکشَن چھُ، within days it will be recovered۔ مگر بدقٕسمتی چھِ یہِ، اَسہِ ٲس نہٕ کٕہٕنۍ ایکسپیکٹیشَن، اَسہِ اوس پَے کہِ یہِ چھُ نارمَل پیشَنٹ حظ۔ یِمو تُل، یِمو واتنوو یہِ، اللہ تعالیٰ بچٲیِن، ییٚمہِ برونٛہہ کوماہَس منٛز۔ ناظرین، تنویر احمد ملک صاحب کی یہ بیٹی ہے میری گود میں، چھوٹی سی بچی ہے 3 مہینے کی، جو اپنے والد کو کھو بیٹھی ہے۔ ناظرین، یہ جو ڈاکٹرز کی جو لاپرواہی کی وجہ سے یہ بچی اپنے باپ کو کھو بیٹھی ہے۔ ناظرین، آپ بھی اندازہ کر سکتے ہیں کتنا دکھ اس فیملی، دکھوں کے کتنے پہاڑ اس فیملی پہ گرے ہیں۔ ناظرین، یہاں پہ ہم بھی LG انتظامیہ، SMHS انتظامیہ سے پرزور اپیل کرتے ہیں، جو اس کیس میں ملوث ڈاکٹر ہیں، ان کے خلاف کارروائی کی جائے، ان کے خلاف جو انکوائری ہو، وہ منظر عام پہ لائے۔ یہ کشمیر نیوز بیورو کی ایک پرزور اپیل ہے انتظامیہ، LG انتظامیہ سے۔ ناظرین، آپ میرے گود میں یہ بچی دیکھ سکتے، پیاری سی پھول سی بچی ہے، جس نے اپنا والد کھویا ہے۔